اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يوم ندعو كل أناس بإمامهم، فمن أوتي كتابه بيمينه فأولئك يقرؤون كتابهم ولا يظلمون فتيلا. صلوات پٔرِو برابر۔ اللهم صل على محمد وآل محمد۔ پروردگار عالمینس کُن چھُس شُکر بجاونان، خداین دیُت توفیق یتھ ماہ شعبان کِس ٲخری جمعہس پٮ۪ٹھ پننِس پانس کینٛہہ نصیحت، انشاءاللہ تُہنٛدِ باپتھ آسن تذکرات۔ سورہ عصرٕچ 71 آیہِ کٔرٕم تلاوت، یتھ منٛز خداوند کریم اسہِ سارنٕے مخلوقاتن آلو چھُ دِوان، یاد چھُ دِوان، ییٚمہِ غفلت نِش چھُ بیدار کران، یُس یہِ دُنیا انسانس پننِس رنگ روغنس کُن وُچھِتھ چھُ انسانس مٲیِل کران۔ خدا چھُس مشان، احکام الہیت چھُنہٕ پرواہ کران، پننِس مولا سٕنٛدٮ۪ن احکامن پٮ۪ٹھ چھُنہٕ عمل کران۔ تِتھ پٲٹھۍ چھُس یہِ دُنیا برونٛہہ کُن یِوان، مختلف رنگ چھُس تبدیل کٔرِتھ أمِس انسانس پانس کُن مٲیِل کران تہٕ پننِس مولا سٕنٛدٮ۪ن احکامو نِش چھُس غٲفِل کران تہٕ غفلتس منٛز چھُ گرفتار گژھان۔ خداوند کریم أمِس ٹٲٹھِس حبیبس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ دہانہِ مبارکہٕ یُس قرآن تلاوت کرنووُن تہٕ اسہِ تانۍ واتنووُن، أتھۍ منٛز فرمان، یوم ندعو کل اناس بامامہم۔ پرٛٮ۪تھ کانٛہہ انسان یِیہِ پننِس پننِس امامس سۭتۍ آلو کرنہٕ، تھوٚد تُلنہٕ۔ ییٚمۍ انسانن یس امام سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ، یس امام سٕنٛدٮ۪ن اقوالن پٮ۪ٹھ، ییٚمِس امام سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ تٔمۍ عمل آسہِ کٔرمٕژ، پگاہ گژھِ محشر برپا، پننِس پننِس امامس سۭتۍ یِیہِ تھوٚد تُلنہٕ۔ کیازِ امام چھُ دۄیہِ قٕسمہِ قرآنِ مجیدن اسہِ پیش کٔرمٕتۍ۔ اکھ چھُ امامِ حق آسان، بیاکھ چھُ امامِ باطل آسان۔ پرٛٮ۪تھ کُنہِ چیٖزس چھِ زٕ حصہٕ آمٕتۍ کرنہٕ، یا چھُ دۄہ نتہٕ چھُ راتھ، یا چھُ حق نتہٕ چھُ باطل۔ یِتھے پٲٹھۍ چھُ امامِ حق تہِ تہٕ امامِ باطل تہِ۔ فرماوان، فمن اوتی کتابہ بیمینہ، یِمن زن دٔچھنٮ۪ن اتھن کٮ۪تھ یی پنٕنۍ کتاب دِنہٕ، پننٮ۪ن نامن ہٕنٛز، یِم تہِ مےٚ عملہٕ کرِمژ آسن، یِم چھِ ضبط گژھان۔ ما یلفظ من قول الا لدیہ رقیب و عتید۔ یُس تہِ بہٕ لفظہ چھُس تلاوت کران، زیٚیہِ پٮ۪ٹھ جٲری کران، یِم تمام لفظ چھِ زٕ ملک خداین پرٛٮ۪تھ أکِس انسانس سۭتۍ تھٲومٕتۍ۔ یِم زٕ ملک چھِ یہِ سورُے ضبط کران، لیکھان۔ سید یوسف کیٛاہ چھُ ونان، سید یوسف کیٛاہ چھُ کران، لُکن سۭتۍ کِتھ پٲٹھۍ چھُ وۄتھان، کِتھ پٲٹھۍ چھُ بیٚہوان، کم کلام چھُ کران، یہِ چھُ باضٲبطہٕ قرآنِ مجید چہِ یِمو آیاتو سۭتۍ ظٲہِرن لیکھنہٕ یِوان۔ امہِ چی آسہِ اکھ کتاب آمٕژ تیار کرنہٕ، یتھ أسۍ بیٚین الفاظن منٛز ونان چھِ نامۂ اعمال۔ یہِ نامۂ اعمال یی پگاہ پرٛٮ۪تھ أکِس دِنہٕ امہِ قیامت دۄہ، دپنس، اقرأ کتابک، رٹ سا، پر سا پنٕنۍ کتاب، یۄس ژےٚ یِمن 60 ؤرین، یِمن 50 ؤرین کتاب چھےٚ تیار کٔرمٕژ۔ یہِ چھے دۄیو معصوم ملکو لیچھمٕژ، یِمن نہٕ نِندٕر ٲس کھسان، یِم نہٕ رُشوت چھِ رٹان، یِم نہٕ کٲنٛسہِ ہٕنٛدِس دباوس تل چھِ یِوان۔ یہِ کینٛژھا ژٕ حرکت اوسُکھ کران، ونان اوسُکھ، بیٚہوان اوسُکھ، تمام ذرٕ ذرات چھِ یِمو دۄیو معصومو لیوٚکھمُت۔ یِم چھِنہٕ خۄداے سٕنٛز نافرمٲنی کران، یِم چھِ خۄدایَن ماموٗر کٔرمٕتۍ أتھۍ کامہِ پٮ۪ٹھ۔ تُہۍ ٲسِو أمِس حضرت انسان سٕنٛدِ باپتھ یہِ کینٛژھا یہِ کران آسہِ، تہِ ٲسِو اتھ کِتابہِ منٛز لیکھان۔ پتہٕ دپنے، اقرأ کتابک، رٹ سا، پر سا پنٕنۍ کِتاب۔ فأولئک یقرؤون کتابہم، ییٚلہِ یہِ پنٕنۍ کِتاب روزِ پران، پرٛٮ۪تھ اکھا روزِ پنٕنۍ کِتاب پران، ولا یظلمون فتیلا، یہِ وٕچھِ نہٕ ذرا تہِ چھُنہٕ اتھ منٛز کانٛہہ ظُلم ستم گوٚمُت۔ یہِ کینٛژھا مےٚ کوٚرمُت چھُ، ذرٕ ذرٕ چھُ یِمو دۄیو ملائکو تی لیوٚکھمُت، نہ چھُکھ لیوٚکھمُت ہُریمانہٕ، نہ چھُکھ لیوٚکھمُت کم۔ نیک عملہٕ تہِ چھکھ لیچھمژٕ، میانہِ بد عملہٕ تہِ چھکھ لیچھمژٕ۔ پتہٕ کرِ، بعضے رٮ۪وایتن منٛز آمُت، پتہٕ کرِ خۄدا صٲب أمۍ سٕے حضرت انسانس، دپٮ۪س، حضرت انسانا، وۄنۍ چھُکھ ژٕ ییٚتٮ۪تھ آزاد، ییٚتٮ۪تھ چھِی نہٕ ژےٚ کانٛہہ، وَن سا ژٕے کر وۄنۍ فٲصلہٕ پننہِ عملہِ مُطابق۔ مگر چانہِ باپتھ چھِنہ مےٚ تمام وسٲیِل پٲدٕ کٔرمٕتۍ۔ 124,000 پیغمبر سوٗزۍ نہ مےٚ چانہِ باپتھ، اہلِ بیت اطہار سوٗزۍ نہ مےٚ چانہِ باپتھ۔ چانہِ باپتھ سوٗزِم نا علماء، ذاکرین، اوصیاء، اولیاء، تِم ٲسی نا ژےٚ وِزِ وِزِ تذکر دِوان، مگر تمہِ پتہٕ تہِ اوسُکھ ژٕ ییٚمہِ دُنیاہن یوٗت غفلتس منٛز گرفتار کوٚرمُت، مگر پننِس مولا سٕنٛدِس أکِس اقوالس پٮ۪ٹھ چھے نہٕ عمل۔ کر پانے فٲصلہٕ۔ سر ژھٕنہِ بۄن کُن، پانے دپہِ، خۄدایا، ژٕ چھُکھ بہتر زانان، بہٕ چھُس حقدار وۄنۍ عذابُک۔ پانہٕ پانے۔ خۄدا صٲب دپٮ۪س، بہٕ ونے نہٕ، ژٕ کر پانے فٲصلہٕ۔ امہِ کِتابہِ منٛز ژٕ وٕچھ، ژےٚ کۭتیاہ نعمات کرے مےٚ عطا۔ کُنہِ نعماتُک محتاج تھوومکھا؟ یُس تہِ کائناتس منٛز مخلوقاتا پٲدٕ کوٚر، سُہ تھووُم چٲنِس خدمتس منٛز۔ مگر ژٕ حضرت انسان کریومکھ امہِ باپتھ پٲدٕ، ژٕ کرکھ میٲنۍ معرفت حٲصِل، ژٕ کرکھ میٲنۍ عبادت، ژٕ آسکھ میٲنۍ معرفت حٲصِل کران، ژٕ آسکھ میانٮ۪ن قانوٗنن پٮ۪ٹھ عمل۔ تِم قانوٗن تہِ کٔرۍ مےٚ صرف چانے باپتھ وضع، تاکہ ژٕ گژھکھ نہٕ گرفتارِ بلا گژھُن، ژٕ گژھکھ نہٕ میٲنِس عذابس منٛز گرفتار گژھُن۔ مگر ژٕ اوسُکھ تِم میٲنۍ قانوٗن لتہٕ مۄنجہِ کران، ژٕ اوسُے نفسِ امارن ہیوٚل گوٚنڈمُت، ژٕ اوسُکھ شیطان سٕنٛز پیروی کران، یپٲرۍ اوسُکھ دپان، بہٕ چھُسے امام مانان، بہٕ چھُس پیغمبر مانان۔ مگر پیغمبرس یا امام سٕنٛز کُنہِ اقوالس پٮ۪ٹھ، کُنہِ نوٗرٲنی کلمس پٮ۪ٹھ چھے نہٕ عمل کٔرمٕژ، یا اوسُکھ نفسِ امار، نفسِ امارُک سرپرستی اوسُے کران شیطان، ژٕ اوسُکھ شیطان سٕنٛدِس ولایتس منٛز۔ کھٮ۪وان اوسُکھ میون، چٮ۪وان اوسُکھ میون، روزان اوسُکھ میانہِ زٔمیٖنہِ پٮ۪ٹھ، تمام وسٲیِل ٲسِکھ میٲنۍ استعمال کران، مگر یِم اوسُکھ کران کسٕنٛدِ باپتھ؟ شیطان سٕنٛز زٔمیٖن، شیطان سٕنٛدِ باپتھ اوسُکھ یہِ زٔمیٖن ہموار کران، میانہِ ولایتہٕ نِش اوسُکھ دوٗر گوٚمُت، یوٗت کوٚرُکھ ژٕ أمۍ دُنیاہن گرفتارِ بلا۔ فرماوان، وجعلناهم أئمة، مےٚ کٔرۍ ائمہٕ تُہنٛدِ باپتھ، امام کٔرۍ مےٚ، ائمہٕ چھُ جمع امامُک، مےٚ کٔرۍ تُہنٛدِ باپتھ امام تعیین، یہدون بأمرنا، اگر تِم حکم چھِو کران میانٮ۪ن، یِم تہِ بہٕ تِمن کُن الہام چھُس کران یا وحی کوٚرُم پننِس ٹٲٹھِس حبیبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو روٚٹ تٔمِس نِش سُہ علم، سُہ علم گوٚو تِمن کُن منتقل۔ تِم چھِ صرف امے باپتھ میانٮ۪ن وتن ہٕنٛز رہنمٲیی ہاونو، تُہۍ ہاونو، تُہۍ کِتھ پٲٹھۍ ہیٚکِو خۄداے سٕنٛز رحمت حٲصِل کٔرِتھ، برکت حٲصِل کٔرِتھ تہٕ مغفرت حٲصِل کٔرِتھ۔ وأوحينا إليهم فعل الخيرات، اَسہِ چھُ تِمن کُن وحی کوٚرمُت نیک نیک کامٮ۪ن ہُنٛد، نیک نیک کامہِ ؤنۍزیو یِمن۔ اگرچہِ خۄداوندِ کریٖمن چھُ اَسہِ سارنٕے نیک کامٮ۪ن ہُنٛد علم تہِ عطا کوٚرمُت، بد کامٮ۪ن ہُنٛد علم تہِ عطا کوٚرمُت۔ مگر وۄنۍ ییٚلہِ یتھ دُنیاہس منٛز أسۍ آے، یِم گٔے اَسہِ مٔشِتھ، مگر یِم پیغمبر سوٗزِن تذکر دِنہِ وٲلۍ۔ یہِ چھے نیک کٲم، یہِ چھِ فوراً دپان، فطرت أمۍ سٕنٛز گژھان بیدار، دپان، یہِ چھے نیک کٲم۔ ہے، یہِ چھے بد کٲم، اہن حظ، یہِ چھے بد کٲم۔ یِم پیغمبر یا امام آے صرف اَسہِ تذکر دِنہٕ باپتھ، یعنی أتھو یہِ ٲس نیک کٲم، یہِ نہ یہِ مٔشراوکھ، یہِ چھے بد کٲم، یہِ نہ یہِ کٲم انجام دِکھ، اَمے باپتھ آے یِم۔ نتہٕ چھے سورُے خۄداوندِ کریٖمن عالمِ ذرس منٛز نیک عملن ہُنٛد تہِ ہوومُت اَسہِ لسٹ تہٕ بد عملن ہُنٛد لسٹ تہِ ہوومُت۔ دوٚپُن، وۄنۍ چھُکھ ژٕ پانے اختیار، ژٕ چھُکھ صاحبِ مختار۔ إنا هديناه السبيل إما شاكرا وإما كفورا۔ وتہٕ چھے زٕ، یا چھے کفرانٕچ وتھ، نتہٕ چھے شُکرانٕچ وتھ۔ شُکرانٕچ وتھ کرکھ، میٲنِس رحمتس تہٕ مغفرتس گژھکھ امیدوار۔ کفرانٕچ نعمت کرکھ، کفرانہِ نعمت کرکھ، میٲنِس عذابس منٛز گژھکھ گرفتارِ بلا۔ وۄنۍ چھُے حضرت انسانس ژےٚ پانس تام، ژٕ چھُکھا یژھان بہٕ گژھٕ خۄداے سٕنٛدِس عذابس منٛز گرفتار؟ گرفتار گژھُن کِنہٕ بہٕ گژھٕ خۄداے سٕنٛز رحمتس تہٕ مغفرتس نزدیٖک واتُن؟ فرماوان، "وَإِقَامَ الصَّلَاةِ"، یِم میٲنۍ امام، یِم زن مےٚ تۄہہِ کُن سوٗزۍ، یِم چھِو تۄہہِ نٮ۪مازِ کُن تاکیٖد کران۔ أتھیو نٮ۪ماز ہا ٲسۍزیو برپا تھاوان۔ "وَآتَى الزَّكَاةَ"، زکوٰۃ ہا ٲسۍزیو دِوان۔ "وَكَانُوا لَنَا عَابِدِينَ"، یِمے لوٗکھ چھِ میٲنۍ بندٕ بنان، یِم زن یِمن امامن ہٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ آسن عمل کران، یِمن امامن ہٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ روزن عمل کران، یِمے انسان چھُ خۄداے سٕنٛدۍ ٹٲٹھۍ بندٕ بنان۔ یِمن چھِ تِم اہلِ بیتِ اطہار پننِس سایس تل رٔٹِتھ رہنمٲیی روزان کران۔ یِم تہِ چھِ یورٕ لول بران، یِم اہلِ بیتِ اطہار علیہ السلام تہِ چھِ پننہِ رحمتُک تہٕ پننہِ مغفرتُک دستِ مبارک یِہنٛدٮ۪ن سرن پٮ۪ٹھ تھاوان۔ توے فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلمن، اکھ صلوات آسو زِ بربام۔ محمد وعجل فرجهم۔ فرمون، "لو لم يبق من الدنيا إلا يوم واحد لتولاه تعالى ذلك اليوم حتى يخرج رجل من أهل بيتي اسمه اسمي وكنيته كنيتي يملأ الأرض قسطا وعدلا كما ملئت ظلما وجورا۔" صلوات پرِ بر محمد و آل محمد۔ رسول خدا صلی اللہ علیہ وآلہ وسلمن فرمو، اگر سورُے دُنیہٕچ، کیازِ پرٛٮ۪تھ کُنہِ چیٖزس چھِ خۄدایَن وٲنٛس مُقرر کٔرمٕژ۔ انسانن تہِ چھن وٲنٛس مُقرر کٔرمٕژ، حیوانن تہِ چھن مُقرر وٲنٛس کٔرمٕژ، حتیٰ یِم تُہۍ کُلۍ کٔٹۍ چھِو وٕچھان، یِمن تہِ چھِ خۄدایَن پرٛٮ۪تھ کُنہِ چھُ حساب کِتاب، بدونِ حساب کِتاب چھُنہٕ کُنے۔ فرمون، یتھ دُنیاہس تہِ چھِ أکِس زمانس تام مےٚ وٲنٛس مُقرر کٔرمٕژ، یہِ چھنہٕ اَسہِ پتہ کۭتِس کالس آسہِ۔ کیازِ کُلی کتھ چھِ، "كل من عليها فان"۔ ہاں، سورُے گژھِ تمام۔ یعنی گوٚو پرٛٮ۪تھ چیٖزس چھِ کانٛہہ وٲنٛس آمٕژ مُقرر کرنہٕ۔ اَسہِ منٛز تہِ چھِ کٲنٛسہِ 10 ؤری، کٲنٛسہِ چھِ 50 ؤری، کٲنٛسہِ چھِ 200 ؤری، کٲنٛسہِ چھِ 10,000 ؤری، کٲنٛسہِ چھِ 2000 ؤری، کٲنٛسہِ آسہِ 50,000 ؤری۔ تہِ چھَنہٕ پتہ کس، سُہ چھُ بہتر تمیُک علم خۄداوندِ کریٖمس نِشے، کٔمِس کۭژاہ وٲنٛس چھِ۔ امہِ پتہٕ چھُ پیغمبر اکرم صلی اللہ علیہ وسلم فرمان، اگر دُنیہٕچ وٲنٛس تمام گژھِ، صرف روزِ اکھ دۄہ، اکھ دۄہ روزِ، اتھ أکِس دۄہس بنایہِ تیوٗت بوٚڑ خۄداوندِ کریم، "حتى يخرج رجل من أهل بيتي"، یوٚتام میانیو اہلِ بیتو منٛزٕ أکِس انسانس حُکم دِیہِ، وۄنۍ سا گژھ سا ظٲہِر، "اسمه اسمي"، تٔمِس تہِ آسہِ میونُے ناو، یُس زن مےٚ پیغمبرس چھُ ناو، سُے آسہِ تٔمِس میٲنِس اولادس تہِ ناو، "وكنيته كنيتي"، تٔمۍ سٕنٛز یۄس مےٚ کُنیت چھےٚ، تٔمِس تہِ آسہِ سۄے کُنیت۔ "يملأ الأرض قسطا"، سُہ بَرِ تِتھ پٲٹھۍ اَتھ زٔمیٖنہِ تَتھ أکِس دۄہَس منٛز عدل تہٕ اِنصاف سۭتۍ، "كما ملئت ظلما وجورا"، یِتھ پٲٹھۍ یہِ دُنیا آسہِ ظُلمہٕ تہٕ سِتمہٕ سۭتۍ آمُت بَرنہٕ، تِتھَے پٲٹھۍ بَرِ سُہ میون اولاد یَتھ دُنیاہَس عدل تہٕ اِنصاف سۭتۍ۔ محمد و آل محمد وعجل فرجهم۔ گوٚو، یہِ اکھ دۄہ ہیٚکہِ خۄداوندِ کریم ساسس ؤریس مُقابل تہِ کٔرِتھ۔ یہِ اکھ دۄہ ہیٚکہِ، مُمکِن چھُ، اتھ أکِس دۄہس دی وٲنٛس 50,000 ؤرین مُطابق تہِ۔ تہِ ما چھُ ژےٚ تہٕ مےٚ تام، یہِ چھُ کریم پانے سُہ، ییٚمِس اتھ چھُ "إن الله على كل شيء قدير"۔ تمام چیٖزن پٮ۪ٹھ چھےٚ کائنات کِس خالقس تہٕ رازقس قۄدرت، سُہ ہیٚکہِ کانٛہہ تہِ۔ پیغمبرن فرموو، اگر سٲرٕے وٲنٛس مۄکلہِ دُنیاہس، اکوے دۄہ روزٮ۪س۔ مگر یہِ چھُ وعدہ الہی، اتھ دۄہس بنایہِ تیوٗت بوٚڑ، ییٖتِس کالس یہِ میون فرزند یی یتھ کائناتس ظٲہِر گژھِ، تٔمِس تہِ آسہِ میونُے ناو، یِتھ پٲٹھۍ مےٚ چھُ ناو محمد صلی اللہ علیہ، تٔمِس تہِ آسہِ ناو محمد مہدی آخر الزمان علیہ۔ محمد۔ پیغمبرس چھِ اکھ کُنیت ابو القاسم، أمِس امامس تہِ چھِ اکھ کُنیت ابو القاسم علیہ۔ صلوات بر بر محمد۔ یہِ چھُ خۄدایَن تمامن پیغمبر سٕنٛدِ ذٔریعہٕ تمامن مُسلمانن ہٕنٛدِ باپتھ اکھ اُمید تھٲومٕژ۔ اتھ اُمید سۭتۍ چھِ سٲنۍ دِل چھِ اتھ اُمید سۭتۍ وابستہٕ۔ أتھۍ سا اکھ آگہٕ چھُ، یُس زن اسے سۭتۍ چھُ زندگی کران، سُہ ہسا بَرِ یتھ دُنیاہس عدل تہٕ انصاف۔ اتھ سۭتۍ چھُ اکھ دُنیا اکھ۔ یہِ چھُنہٕ اسے یوتن اعتقاد اتھ کینٛہہ، یِم تِم انسان، لفظِ انسان چھِ۔ ییٚمِس تہِ نرِ چھےٚ، زنٛگہٕ چھےٚ، سرِ مُبارک چھُ، أچھ زٕ چھِس، ہلا پتہٕ ظٲہِرن وَنہٕ بہٕ، ظٲہری اِنسان، اِنسٲنی کمالات چھِ اَسہِ نِش سٲری گٔمٕتۍ فوت، تِم چھِ مۄکلیمٕتۍ۔ مگر ظٲہِرن چھِ، ظٲہِرن وَنن نہٕ اَسہِ حیوان کینٛہہ، اَسہِ وَنن، ہے، یہِ ہا اِنسان، ہے، یہِ اِنسان ہے چھُ۔ پتہٕ چھا اِنسٲنی کمالات اَسہِ منٛز کِنہٕ؟ تہِ چھُ پرٛٮ۪تھ أکِس پننہِ پننہِ نامہ اعمالس پٮ۪ٹھ نظر، بہٕ کوتاہ چھُس اِنسٲنی کمالاتن منٛز کٲم کران تہٕ کۭژاہ چھُس حیوٲنی کمالاتن منٛز کٲم کران۔ تہِ چھُ پرٛٮ۪تھ أکِس اِنسانس پتہ، کیازِ پرٛٮ۪تھ اکھا چھُ پننہِ پننہِ عملہِ بہتر زانان بیٚیہِ سٕنٛدِ کھۄتہٕ۔ پرٛٮ۪تھ اکھا چھُ وٕچھان، آیا اِنسٲنی کمالات چھا مےٚ منٛز تھوٚد ؤتھمٕتۍ کِنہٕ مےٚ چھِ اِنسٲنی کمالات گٲلمٕتۍ؟ کیازِ خداوندِ کریٖمن فرموو، ییٚلہِ اِنسٲنی کمالات چھِ اِنسانس نِش دوٗر گژھان، اولئک کالانعام بل ہم اضل، تیٚلہِ چھُ سُہ پتہٕ حیوان سٕنٛدِ کھۄتہٕ تہِ پستر گژھان، دٔرِنٛدٕ بنان، پتہٕ ظُلم کران، ستم کران، تاراج کران۔ تہٕ خداوندِ کریٖمن چھُ یہِ اِنسانِ کٲمِل تھوٚومُت، ییٚمِس اِنسانِ کٲمِل سٕنٛدِ برکتہٕ خداوندِ کریٖم اَسہِ رحمت تہِ چھُ سوزان، برکت تہِ چھُ سوزان تہٕ مغفرت یتھ، ییٚمہِ عذابہٕ نِش یِم أسۍ گۄناہ کران چھِ، تمہِ عذابہٕ نِش چھُ اَسہِ یِہوٚے اِنسانِ کٲمِل، أمۍ سٕنٛدِ برکت چھِ تمہِ عذابہٕ نِش أسۍ وُنہِ محفوٗظ روزان۔ کیازِ أمِس یہِ چھُ وعدَے الٰہی خدایَن کوٚرمُت پننِس ٹٲٹھِس حبیٖبس جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ أسۍ ونان چھِ، قرآنِ مجیٖدٕے چھُ ونان، فی یوم کان مقدارہ 50 الف سنہ، قیامت اکھ دۄہ چھُ دُنیہکٮ۪ن 50,000 ؤرین برابر۔ تُہۍ کٔرِو انداز، دُنیہٕکۍ 50,000 ؤری تہٕ قیامت، یہِ تہِ چھُنہ خدایَنٕے پٲدٕ کوٚرمُت۔ یعنی قیامتس منٛز آسہِ اکھ دۄہ، دُنیہٕکۍ آسن 50,000 ؤری تمام گٔمٕتۍ، تتہِ آسہِ وُنہِ گۄڈٕنیُکُے دۄہ۔ یِتھے پٲٹھۍ ہیٚکہِ خداوندِ کریٖم اتھ دۄہس 50,000 ؤرین مُقابلہٕ تہِ تھٲیِتھ، اتھ ہیٚکہِ 10,000 ؤرین، مگر وعدَے الٰہی چھُنہٕ ادلہِ بدل گژھان کینٛہہ۔ وعدَے الٰہی چھُ اکہِ نتہٕ اکہِ دۄہ گژھِ یہِ مُکمل، ییٚمہِ ساتہٕ یہِ آگہٕ، ییٚمِس زن خداوندِ کریٖم اجازت دی، یتھ دُنیاہس برِ عدل تہٕ انصاف سۭتۍ۔ أمِس سُنٛد اکھ قانوٗن آسہِ، یُس زن سسٹم یعنی حکوٗمتُک آسہِ، تہٕ خلاصہٕ کرٕ، یہِ زن رٮ۪وایتو چھُ علماو کوٚرمُت اکھ خلاصہٕ بندی، تہٕ اتھ منٛز کم کم چیٖز آسن أمِس امام سٕنٛدِس زمانس منٛز، تہٕ کینٛژن کُن کرو اشارٕ۔ فرماوان، گۄڈٕنیُکُے یُس زن قانوٗنِ اسٲسی آسہِ، یۄس کِتاب آسہِ قانوٗنٕچ، سۄ آسہِ قرآنِ مجیٖد۔ قرآنِ مجیٖد نٮ۪بر آسہِ نہٕ کٕہٕنۍ تہِ قانوٗن جٲری تہٕ سٲری یِم تہِ قانوٗنِ الٰہی چھِ، تِم چھِ سٲری قرآنِ مجیٖدس منٛز آمٕتۍ درٕج کرنہٕ۔ تِم تمامن قانوٗنن پٮ۪ٹھ آسہِ وقتِ امامِ زمان سٕنٛدِس حکوٗمتس منٛز عمل گژھان۔ دوٚیِم آسہِ امنیت آسہِ اتھ دورس منٛز، کُنہِ جایہِ آسہِ نہٕ ظُلمہ گژھان، کُنہِ جایہِ آسہِ نہٕ، پرٛٮ۪تھ طرفہٕ آسہِ عدالتٕے عدالت نظرِ گژھان۔ تمام کٲینات، کانٛہہ ذرہ آسہِ نہٕ کٲیناتٕچ ییٚتٮ۪تھ نہٕ عدالت آسہِ گرٛکان، عدالت آسہِ نظرِ گژھان، سکوٗن آسہِ پرٛٮ۪تھ طرفہٕ، کُنہِ جایہِ آسہِ نہٕ ظُلم تہٕ ستم گژھان۔ بلکہ پیغمبر اکرم صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ یہِ میون فرزند خانہ کعبس نِش ظہوٗر کرِ، دیوارس دِیہِ تھر، صدا گژھِ، اے لُکو، ؤلِو کٔرِو بقیت اللہس پٮ۪ٹھ کٔرِو بیعت، آز چھُ آزٲدی ہُنٛد دۄہ، آز چھُ عدالتُک دۄہ، وۄنۍ نہ ہیٚکِو نہٕ تُہۍ ییٚمہِ پتہٕ ظُلم ستم وٕچھِتھ، وۄنۍ چھُ صرف عدالتٕے عدالت، وۄنۍ آسہِ امنیتٕے امنیت۔ ترٛیٚیِم آسہِ امہِ ساتہٕ تمام بشر، یِم زن أسۍ ونان چھِ، واعتصموا بحبل اللہ جمیعا، تمام علماء دِوان کرٛیکھ ریکھ، مگر سٲری الگ الگ، پرٛٮ۪تھ اکھ کڑان پنٕنۍ پنٕنۍ ڈیٖڈ نا الگ، مگر آلو دِوان، چھِنہ کران، تُہۍ چھِو میانہِ کھۄتہٕ بہتر زانان۔ پرٛٮ۪تھ أکۍ پنُن پنُن دفتر کھُلومُت، کانٛہہ نہٕ کُنہِ دفترس سۭتۍ، مگر ییٚمہِ ساتہٕ لگان واعتصموا، پانہٕ ؤنۍ کٔرۍتو اتفاق۔ حقیٖقی وحدت آسہِ امام زمان علیہ السلام سٕنٛدِس دورس منٛز، یعنی حقیٖقی معنوی پرٛٮ۪تھ لحاظ، یعنی 100 در 100 وحدت آسہِ در زمان امام زمان علیہ السلام کٲیناتس منٛز نظرِ گژھان۔ فرماوان، ژوٗرِم، تمام قرآن کٮ۪ن احکامن پٮ۪ٹھ آسہِ عمل، کُنہِ احکامس آسہِ نہٕ آمٕژ چھُٹی کرنہٕ۔ وٕنکیٚنس چھِ ہتہٕ وادن احکام الہیَن پٮ۪ٹھ آمٕژ چھُٹی کرنہٕ۔ ہتہٕ وادن کینٛہہ احکام چھِ یتھ کٲیناتس منٛز قرآنٕکۍ جٲری تہٕ سٲری مُسلمانن ہٕنٛدٮ۪ن گرن منٛز اکثر قرآن کٮ۪ن احکامن پٮ۪ٹھ چھُ آمُت چھُٹی کرنہٕ، یعنی جٲری چھِنہٕ ہٮ۪کان کٔرِتھ، کیٛازِ زمانَے چھُ تیُتھُے، لُکن ہٕنٛز حکوٗمتٕے چھےٚ تِژھٕے، احکام الہی چھِنہٕ ہٮ۪کان جٲری تہٕ سٲری کٔرِتھ لُکن منٛز۔ مگر تمہِ ساتہٕ آسہِ امام زمان علیہ السلام سٕنٛز حکوٗمت، پرٛٮ۪تھ جایہِ آسہِ تمامن قرآن کٮ۪ن احکامن حرفن حرفن پٮ۪ٹھ آسہِ عمل گژھان، کُنہِ حُکمس آسہِ نہٕ آمُت تعطیل کرنہٕ، پرٛٮ۪تھ حُکم یی جٲری تہٕ سٲری کرنہٕ۔ فرمووُن، یہِ سٲرٕے کٲینات آسہِ بمنزلے اکوے گرٕ۔ أکسٕے گرس منٛز آسن بسان زنہٕ، زنہٕ آسہِ اکھ بہتریٖن مولا تہٕ موجہ سرپرستی کران، یُس زنہٕ تمامو مہربان تریٖن مہربان مالیو منٛز آسہِ سرپرست کُس؟ امام زمان علیہ السلام تہٕ والسلام۔ صلوات سوٗزِو بر محمد۔ فرماوان علم و دانش، یِم زن علم تہٕ حکمت آسہِ، یہِ آسہِ تکمیلس وٲژمٕژ۔ امام صادق علیہ السلامن فرمو، 27 حرف چھِ الف با۔ الف پٮ۪ٹھ ییس تام چھِ 27 حرف، الف زبر آ، بے زبر با، یا تُہۍ چھِو ونان الف، بے، تے، سے، مثلاً، یُس زن أسۍ گۄڈٕنیتھٕے قٲعدس منٛز بچس چھِ ہیٚچھناوان، یِم چھِ 27 حرف۔ حالا اکھ زٕ چھِ یتھ منٛز تقریری، پتہٕ چھِ اردوس منٛز زٕ ترٛےٚ حرف زیادٕ، انگریزیس منٛز زٕ ترٛےٚ حرف، مثلاً فارسیس منٛز زٕ ترٛےٚ حرف، مگر اصل چھِ 27 حرف، یِم زن قرٲنی چھِ 27 حرف قرآنس منٛز۔ امام صادق علیہ السلام فرمان، حضرت آدمس پٮ۪ٹھ تا امام زمان علیہ السلام تہنٛدِس ظہوٗرس تام آسہِ صرف دۄن حرفن، یعنی الفس تہٕ بیٚیس۔ بے تہِ آسہِ نہٕ وُنہِ تکمیٖل گوٚمُت، توٚتانٮ۪تھ آسہِ یہِ علم گوٚمُت، الفُک تہٕ بیٚیُک علم آسہِ ظٲہِر گوٚمُت۔ تُہۍ وٕچھِو، اگر وٕنکٮ۪ن کِس جوانس چھِ ونان، جوانا وَلہ مجلس امام حسین منٛز، یہِ کیٛاہ جمعہس منٛز، ہا، یہِ کیٛاہ حظ وَنی، یہِ وَنی 1400ٕچ کتھ، ہاں۔ وٕنکٮ۪نس حظ کمپیوٹر زمانہٕ، وٕنی حظ دباو بہٕ بٹن، بہٕ حظ کھسہٕ سٔتمِس آسمانس پٮ۪ٹھ، ہاں۔ مگر میون جان فدا امام صادق فرمووُن حضرت آدمس پٮ۪ٹھٕ تا یوٚتانی میون فرزند ظٲہِر گژھِ خانہ کعبہ، توٚتانی آسہِ صرف دۄن حرفن آمُت تفسیٖر کرنہٕ۔ ییٚمہِ ساتہٕ میون یہِ فرزند بإذنِ پروردگار عالمین ظٲہِر گژھِ، 27 حرفن روزِ تفسیٖر کران۔ محمد۔ اگر أسۍ رژھِ ہنا بۄن پہمتھ وسو، رژھِ ہنا بۄن پہمتھ وٕچھو، تُہۍ وٕچھِو، تُہۍ کتھ خاندانس سۭتۍ چھُو لول بران، تُہۍ کتھ خاندانس سۭتۍ چھُو؟ ییٚمہِ ساتہٕ امام صادق علیہ السلام تہٕ والسلام سُنٛد دور آو، 4500 طٲلبِ علم کٔرِن پننِس دٲنِش گاہس منٛز جمع، 4500۔ پرٛٮ۪تھ أکِس دیُتُن الگ الگ درس، الگ الگ درس اوس پرٛٮ۪تھ طٲلبِ علمس۔ حالانکہ کینٛژن اوس تفسیٖر، کینٛژن اوس فقہ، کینٛژن اوس فلسفہٕ، کینٛژن اوس فلٲنۍ چیٖز، یعنی وُنہِ تہِ چھِ، یعنی یوٗت علمٕچ ترقی کٔرِتھ وُنہِ تہِ چھُنہٕ 200 سبجیکٹن پٮ۪ٹھ گژھان کٲم کٲینات، 200 سبجیکٹ، 4500 ہٕنٛز چھَنہٕ۔ تُہۍ کٔرِو انداز، یہِ چھُ امام صادق علیہ السلام تَمہِ ساتہٕ 4500 سبجیکٹ بیان کٔرمٕتۍ کٲیناتس۔ ییٖتِس یتھ زمانس منٛز یتھ زن تُہۍ ونان چھِو کمپیوٹر چھُ آسمانس سۭتۍ کتھٕ کران، وُنیُک تام چھِنہٕ 200 سبجیکٹ وُنہِ گٔمٕتۍ کٲیناتس منٛز رٲج جٲری تہٕ سٲری۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ امام زمان آسہِ، تَمہِ ساتہٕ آسہِ تمامن علمن آسہِ گرٛکھ، پرٛٮ۪تھ کُنہِ جایہِ آسہِ علمی دبدبہٕ، پرٛٮ۪تھ کُنہِ جایہِ آسہِ علم تکمیٖل گوٚمُت، ببرکت بقیت اللہ امام زمان علیہ۔ وٕنکیٚنس یُس تُہۍ وٕچھان چھِو علمی دبدبہٕ، تمام ٹیکنالوجی چھِو تُہۍ یتھ زمانس منٛز وٕچھان، وٕنکیٚنس چھِ تمام یہِ ٹیکنالوجی دین اسلام نابود کرنہٕ باپتھ یِوان استعمال کرنہٕ۔ اکثریت چھِ امے باپتھ یِم ظٲلم تہٕ جٲبِر یوٗت یِم تحقیٖق چھِ کران، تیوٗت چھِ یژھان اہلِ بیتن ہٕنٛدِس دیٖنس پٮ۪ٹھ حملہٕ کرُن۔ تُہۍ وٕچھِو وٕنکیٚنس تمام میڈیا چھُ امے باپتھ کہِ اہلِ بیتن ہٕنٛدۍ یِم دوس گژھن دیٖنہٕ نِش دوٗر گژھٕنۍ، یِمن گژھِ نہٕ امام زمان علیہ السلام سٕنٛز معرفت حٲصِل گژھِ، یِمن گژھِ نہٕ پیغمبر سُنٛد سُہ مقصد تہٕ فلسفہٕ فکرِ ترُن۔ تمام جوانن پٮ۪ٹھ چھُ وٕنکیٚنس یِوان میڈیا کہِ ذٔریعہٕ، مختلف بہانہٕ کہِ ذٔریعہٕ، مختلف فیس بُک چھُ، باقٕے باقٕے چیٖز، یہِ تُہۍ میانہِ کھۄتہٕ بہتر چھِو زانان۔ بہٕ چھُس نہٕ زیادٕ یِمن علمس سۭتۍ زیادٕ وابستہٕ کینٛہہ، مگر یہِ کینٛژھا بہٕ ظٲہرن چھُس وٕچھان، دۄہ راتھ چھِ آسان یِم کٲم کران سٲنۍ جوانہٕ دیٖنہٕ نِش دوٗر کرنہٕ خٲطرٕ سورُے۔ مگر یہِ آسہِ ییٚمہِ ساتہٕ سون آغہٕ تہٕ مولا، یہِ سٲرٕے ٹیکنالوجی گژھِ انسٲنی کمالاتن منٛز استعمال۔ وٕنکیٚنس چھِ ظٲلم تہٕ جٲبِر انسٲنی کمالات نابود کرنہٕ خٲطرٕ استعمال کران، مگر تِتھ پٲٹھۍ پھیرِ پلٹہٕ وقتہٕ کہِ امام سٕنٛدِ وقتس منٛز یہِ سٲرٕے ٹیکنالوجی گژھِ انسٲنی کمالات حٲصِل کرنس منٛز۔ صلوات بٔرِو۔ وٕنکیٚنس۔ وٕنکیٚنس یُس تُہۍ ظُلم ستم چھِو وٕچھان، پرٛٮ۪تھ طرفہٕ چھُ ظُلم ستم، پرٛٮ۪تھ طرفہٕ چھُ یژھان سٲری یِم ظٲلِم تہٕ جٲبِر حکوٗمت یژھان، سٲنی نتہٕ سٲنی علم گٔژھ تھوٚد روزٕنۍ، سٲنی یہِ ظُلمٕچ علم گٔژھ تھوٚد روزٕنۍ۔ مگر ییٚمہِ ساتہٕ امام سُنٛد ظہوٗر آسہِ، تٲریٖخ لیکھان، سٲرٕے یہِ ستم گری مۄکلہِ، یہِ ظُلم ستم مۄکلہِ، حسد نیرِ سانیو دِلو منٛز، سٲنۍ دِل گژھن پاک تہٕ پٲکیٖزٕ، کیٖنہٕ نیرِ سانیو دِلو منٛز۔ ییٚمہِ ساتہٕ یتھ دِلس منٛز کیٖنہٕ آسہِ نہٕ، یتھ منٛز حسد آسہِ نہٕ، یتھ منٛز تکبر آسہِ نہٕ، تُہۍ وٕچھِو تٔمِس سۭتۍ کوتاہ چھُ انسان دپان، بہٕ حظ ونہٕ حظ زُو، ژےٚ چھے پتہ تٔمۍ سٕنٛدۍ اخلاق، ہتہٕ حظ تٔمۍ سٕنٛز نرمی، بہٕ حظ ونہٕ تٔمِس پنُن گرٕ بار۔ وۄنۍ ییٚمہِ ساتہٕ تمامن لُکن یِہوٚے حالت آسہِ، تُہۍ وٕچھِو یہِ کیُتھ سسٹم آسہِ، یہِ کِژھ حکوٗمت آسہِ۔ کٲنٛسہِ ہُنٛد آسہِ نہٕ حسد، کٲنٛسہِ ہُنٛد آسہِ نہٕ بغض، کانٛہہ آسہِ نہٕ تہمت دِوان، کانٛہہ آسہِ نہٕ غیبت کران، پرٛٮ۪تھ اکھ آسہِ اسلام کٮ۪ن احکامن پٮ۪ٹھ عمل۔ تُہۍ وٕچھِو یہِ کۭژاہ مہربٲنی زندگی آسہِ۔ ییٚتٮ۪ن امام صادقس میون زُو فدا، میون گرٕ بار فدا، دپان کاش اگر بہٕ تہِ أمِس امام سٕنٛز، أمِس پننِس اولاد سٕنٛز یہِ حکوٗمت کرہاو درک، سٲرٕے زندگی کرہاو أمِس اولاد سٕنٛدِس خدمتس منٛز صرف، سٲرٕے زندگی کرہاو بہٕ کٔمۍ سٕنٛدِس؟ أمِس امام زمان علیہ السلام سٕنٛدِس خدمتس منٛز صرف۔ تُہۍ وٕچھِو یہِ کُس تمنا چھُ کران امام جعفر صادق علیہ السلام۔ یہِ کیُتھ امامہ گژھِ آسُن، یہِ کیُتھ حکوٗمتھا گژھِ یتھ کائناتس منٛز جٲری۔ سُہ چھُنہ تۄہے سارنٕے، تمامن مسلمانن، تمام انسٲنیت چھِ ونان نہ حظ یی، مگر تُہۍ ٲسِو کینٛہہ قدم برونٛہہ کُنتھ۔ اسہِ ٲسۍ یِہِنٛدۍ اخلاق لبٕنۍ، اسہِ ٲس یِہٕنٛز سیرت لبٕنۍ، اسہِ اوس یِہِنٛدِس علم لبُن۔ اتھ علمس پٮ۪ٹھ ٲس عمل کرنٕچ کوٗشش، یُس زن أسی آسہو تمہِ ساتہٕ أمِس امام سٕنٛدۍ یاور تہِ تہٕ انصار تہِ۔ مگر اسہِ چھِ عمل کرنٕچ ضروٗرت، اسہِ چھِ اتھ علمس پٮ۪ٹھ زاننٕچ ضروٗرت، اسہِ چھِ یہِ سسٹم قبوٗل کرنٕچ ضروٗرت۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ اللهم صل على محمد وآل اللهم صل محمد وآل محمد وعجل فرجهم۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد۔ اللهم صل محمد وآل محمد وعجل۔ وصل على أمير المؤمنين علي بن أبي طالب، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على فاطمة الزهراء سيدة النساء العالمين. اللهم صل وصل على حسن بن علي إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على حسين بن علي إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن الحسين إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على محمد بن علي إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على جعفر بن محمد إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على موسى بن جعفر إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن موسى إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على محمد بن علي إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن محمد إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل وصل على حسن بن علي إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على قائم الحجة بن الحسن إمام المؤمنين ووارث المرسلين وحجة رب العالمين. اللهم صل على محمد وآل محمد وعجل. اللهم كن لوليك صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم صل على. أوصيكم بتقوى الله. میانیو عزیزو، میانیو بزرگو، بیٚیہِ اکہِ لٹہِ چھُس بہٕ پننِس پانس نصیحت کران، تۄہہِ سو عرض کران، تقویٰ تہٕ پرہیزگٲری کٔرِو پانس منٛز پٲدٕ۔ گۄناہ مت کٔرتو، سعی کٔرِو، اہلِ بیتن ہٕنٛز سیرت رٔٹِو۔ سانٮ۪ن اعمالن پٮ۪ٹھ چھُ خدا تہِ حٲضِر تہِ تہٕ نٲظِر تہِ، اہلِ بیت اطہار تہِ چھِ سانٮ۪ن عملن پٮ۪ٹھ نظر گُزر تھاوان۔ سعی کرو تِم کار دِمو نہٕ انجام، یِمو سۭتۍ أسۍ خداے سٕنٛدِ رحمت نِش دوٗر گژھو۔ یتھ منٛز چھُم یتھ خطبس منٛز، کیازِ یہِ اوس یوم اللہ، یُس زن انقلاب اسلامی، یُس زن سارنٕے مسلمانن ہُنٛد بُتھ چھُ، امام خمینی رضوان اللہ تعالیٰ سُنٛد کامیاب گژھُن تہٕ شاہ سُنٛد ایران منٛز نابوٗد گژھُن، 600 ؤرین ہٕنٛز حکوٗمت مُلہٕ مۄنجہِ کڑٕنۍ تہٕ از ٲسۍ 47ہِم ؤری گوٚو یَوٕ تتھ حکوٗمتس جٲری تہٕ سٲری۔ 47ہِم ؤری اوس یَوٕ، یُس زن 47مِس ؤریس منٛز جاری تہٕ سٲری گوٚو۔ انشاءاللہ سعی کرو، یہِ حکوٗمت اسلامی چھُ مقدمہٕ سٲنِس آغس امام زمان علیہ السلام سٕنٛدِ تمہِ حکوٗمت باپتھ یۄس زن جہانی حکوٗمت آسہِ۔ اگرچہ یہِ أکِس مُلکس تانٮ۪تھ چھِ محدوٗد، مگر امام خمینی رضوان اللہ تعالیٰ علیہ کٔر اَمِکۍ سنٛز۔ اتھ کیٛاہ سا گوٚو؟ اَمیُک ابتدا کوٚرُن، اَمیُک انتہا چھُ انشاءاللہ اُمید، اَمیُک انتہا، اَمیُک سرپرست چھُ یِہوٚے آغہٕ امام زمان علیہ السلام تہٕ والسلام۔ حالا مقدماتی زمین کٔر فراہم حضرت امام خمینی رضوان اللہ تعالیٰ علیہ، یس متعلق حضرت امام موسیٰ کاظم علیہ السلامن، ستِم امامن ٲس پیشن گویی دِژمٕژ، رجل من اہل قم یدعون الناس الی الحق یجتمع معه قوم کالزبر الحدید۔ بحار الانوارس منٛز چھِ یہِ روایت، بحار الانوار کِس 60مِس جلدس منٛز، صفحہ نمبر 216۔ اگر کٲنٛسہِ مطالعہ آسہِ کرُن، یِم حضرت امام موسیٰ کاظم علیہ السلامن چھِ پننِس زمانس منٛز امام خمینیس متعلق یہِ پیشن گویی کٔرمٕژ۔ قومہٕ منٛز نیرِ اکھ شخصا میانیو اولادو منٛز، کیازِ امام موسیٰ کاظم سٕنٛدیو اولادو منٛز چھُ حضرت امام خمینی رضوان اللہ تعالیٰ علیہ۔ سُہ ہسا کرِ قیام، یدعون الناس بالحق، لُکن آسہِ حقس کُن دعوت دِوان۔ یجتمع معه قوم، تس سۭتۍ آسہِ اکھ قوما، یُس زن تٔمِس پٔتۍ کِنۍ پُشتِ پنٲہی کرِ، کزبرِ الحدید، شِشتٕروِکۍ پہاڑٕکۍ پٲٹھۍ۔ شِشتٕروِکِس پہاڑس کۭتیاہ تہِ واوٕ گِلنہٕ یِن، سُہ چھُنہٕ پننہِ جایہِ ہِلان۔ یعنی ایران کِس قومس متعلق تہِ چھِ یہِ بشارت، تہٕ حضرت امام خمینی رضوان اللہ تعالیٰ ہس متعلق تہِ ٲس امام موسیٰ کاظمن 1400 ؤری امِچ خبر عطا۔ تۄہہِ وٕچھِو یِمن دۄہن منٛز کوتاہ ظُلم ستم آو کرنہٕ، کۭتیاہ آے اوترٕ یِمن ظٲلِم حکوٗمتن ہٕنٛدِ طرفہٕ جاسوٗسن ہٕنٛدِ ذٔریعہٕ، کۭتیاہ ٹن سامان روٚٹُکھ یُس زن آمُت اوس ترٛاونہٕ ایرانس منٛز مارنہٕ خٲطرٕ۔ 60,000 لۄکٕٹۍ لۄکٕٹۍ تِم بندوٗق رٔٹِکھ یِم زن آز، یتھ نہٕ پَیی چھےٚ لگان چندس منٛز تھوو۔ تُہۍ وٕچھِو، 60,000 ٲسۍ تِم، تمہِ بغٲر آیہِ 16,000 ٹن رٹنہٕ سامان، صرف امہِ باپتھ کہِ ایرانس منٛز کِتھ پٲٹھۍ کرو کھلبلۍ تہٕ کِتھ پٲٹھۍ کرو اتھ اسلٲمی حکوٗمتس، یۄس امام زمان علیہ السلام سٕنٛدِ باپتھ زٔمیٖن چھِ آمادٕ کران، امہِ باپتھ تمامو ظٲلمو تہٕ جٲبرو اوس ہوٚل گوٚنڈمُت۔ مگر یہِ قوم یُس زن وٕنکیٚنس أمِس حضرت زہرا سٕنٛدِس لولہٕ گوٚبرس، یۄس زن مقام معظم رہبری، یُتھ مدبر، یُتھ انسان، فوق العادہ انسان یتھ زمانس منٛز تمام کائنات اکہِ طرفہٕ یہِ مرد مجاہد، یہِ زہرا سُنٛد فرزند اکہِ طرفہٕ عدل انصافٕچ آواز دِتھ، تمام ظُلم تہٕ ستم وٕنکیٚنس پنُن یُس تہِ ظُلمہ تگان چھُ پرٛٮ۪تھ طرفہٕ چھِ کران۔ یِم 47 ؤری گٔے یِمن ایران کٮ۪ن لُکن مُصیبت ہا تُلان، قتل غارت، 8 ؤرین آو جنگ ٹھوسنہٕ۔ 3 لچھ کھۄتہٕ زیادٕ آیہِ شہیٖد کرنہٕ جوان، یِم زن 18 وہرِ پٮ۪ٹھٕ 60 وہرٮ۪ن تام جوان ٲسۍ۔ تُہۍ کٔرِو اندازٕ، یا تُہۍ چھِو وٕچھان وٕنہِ تہِ کانٛہہ دۄہ چھُنہٕ ییٚمہِ دۄہ نہٕ کانٛہہ نتہٕ کانٛہہ طریٖقہٕ چھِ یِم ظٲلِم تہٕ جٲبِر کوٗشِش کران اتھ پٮ۪ٹھ مسلط گژھٕنۍ۔ ولی خداوند کریم چھُ پانہٕ وٕچھان تہٕ یِمن کِتھ پٲٹھۍ چھُ ناکام کران، تہٕ انشاءاللہ نابوٗد تہِ کرٮ۪س تہٕ ناکام تہِ گژھن۔ گۄڈٕ گژھن ناکام، پتہٕ کرٮ۪کھ انشاءاللہ نابوٗد۔ بحق فاطمہ زہرا صلوات بر برمام۔ مگر یہِ ظُلم ستم وٕچھِتھ تہِ چھُ یہِ ایرٲنۍ قوم بالکل اتھ امام زمان سٕنٛزِ اتھ اُمیدِ سۭتۍ وابستہٕ۔ تۄہہِ وٕچھِو یَوٕ تہِ کٔہمہِ خربن منٛز، یعنی ییٖتۍ ایرانس منٛز مےٚ باسان چھِ زِندٕ چھِ انسان، تِم تمام ٲسۍ یَوٕ درٛامٕتۍ سڑکن پٮ۪ٹھ، خواہ سۄ زنان ٲس یا مرد اوس، لۄکُٹ اوس یا بوٚڑ اوس، تمام ٲسۍ پننہِ پننہِ حالہٕ مقام معظم رہبری تہٕ اتھ ولایت کِس اتھ حکوٗمتس پُشتِبٲنی ہُنٛد اعلان کران تہٕ پننہِ تِمن ظُلم ستم مٔشرٲیِتھ، نہ، أسۍ کرو برابر تتھ حکوٗمتس تِتھے پٲٹھۍ آبیٲری، یِتھ پٲٹھۍ أسۍ امام خمینی رضوان اللہ تعالیٰ سۭتۍ چھِ اَسہِ بیعت کٔرمٕژ، صرف امہِ باپتھ کہِ یہِ اسلٲمی حکوٗمت گٔژھ کٲیناتس منٛز جٲری تہٕ سٲری گژھٕنۍ۔ یہِ چھُ اکھ بحث۔ دوٚیِم بحث چھُ یتھ یِم بُزرگوار چھِ، یُس زن تُہۍ چندٕ چھِو دِوان، خۄدا پھٔلرٲینو، حضرت زہرا روٗزنو رٲضی۔ انشاءاللہ وٕچھان چھِ ییٚمہِ ساتہٕ یہِ گوشوار نیران چھُ نا ؤری پتہٕ ؤری، یُس زن انتظامیہ ییٚتہِ کڑان چھِ یا امہِ برونٛہہ تہِ ٲسۍ تِم بُزرگوار تہِ کڑان، حالانکہ یہِ چھُ سلسلہٕ پکان۔ تُہی بُزرگوار چھِو دِوان، تۄہہِ چھِ یِم برونٛہہ کنہِ یژھان حساب۔ اگر کٲنٛسہِ مُفصل حساب آسہِ وٕچھُن، نیٚبرٕ کنہِ چھُ گوشوار لٔگِتھ، پرٛٮ۪تھ أکِس پرٛٮ۪تھ اکھ وٕچھُن۔ اگر کٲنٛسہِ اشکال آسہِ، تِم ہٮ۪کن یِمن انتظامیہ سۭتۍ برونٛہہ کُن یِتھ، تِم ہٮ۪کنکھ حرفہٕ حرفہٕ حساب دِتھ۔ یِمو چھُ خلاصہٕ کوٚرمُت یتھ پٮ۪ٹھ بیان۔ مثلاً یۄس زن وٕنیُک تام 15 فروری 2025 پٮ۪ٹھٕ 6 فروری یس تانٮ۪تھ تُہنٛز رقم چھےٚ جمع گٔمٕژ، یِم چھِ گٔمٕتۍ 240,200 رۄپیہِ وٕنیُک تام جمع۔ اتھ منٛز چھِ امام جمعہن ہٕنٛز خرچہِ، یُس زن تِلہٕ خرچہِ یِم دِوان چھِ، 57,000 چھِ گٔمٕتۍ یتھ ؤریس منٛز خرٕچ تِلہٕ خرچہِ۔ یُس زن پٔتِم، یُس زن سٲبقہٕ یِمو کینٛژو ؤریو پٮ۪ٹھ ینہٕ پٮ۪ٹھ ییٚتہِ نماز جمعہ لوٚگ، یہِ ہسا یہِ اتھ سۭتۍ، تہٕ توٚتانٮ۪تھ چھِ وٕنیُک تانٮ۪تھ 557,165 رۄپیہِ یُس زن بینکس منٛز چھُ جمع آمُت کرنہٕ۔ تمہِ پتہٕ یُس زن یہِ سسٹم چھُ گژھان بعضے خراب، اتھ چھِ لٔگمٕتۍ 3800 رۄپیہِ اکہِ ساتہٕ۔ بیٚیہِ ساتہٕ چھُ آمُت بینر اکھ بناونہٕ، یہِ ہسا یہِ تمہِ ساتہٕ چھِ بینرس لٔگمٕتۍ 1820 رۄپیہِ۔ بیٚیہِ چھُ بیٛاکھ ییٚمیُک اوٚنمُت، ییٚمیُک سپیکرُک کیٛاہ تام یتھ بۄکسہٕ اتھ، سُہ چھُ آمُت 7300 رۄپیہِ۔ تہٕ یِم زن بینر چھُ آمُت بناونہٕ یومِ قدسُک دۄہ، تتھ چھِ لٔگمٕتۍ 1500 رۄپیہِ۔ متفرق یِم زن مثلاً بیٖب کاک چھُ یا کُنہِ جایہِ چھُ کینٛہہ بتھِ ہنا وتھِ ہنا، یِم چھِ گٔمٕتۍ، یہِ ہسا یہِ، 9595 رۄپیہِ، یہِ ہسا یا 9590 رۄپیہِ اتھ پٮ۪ٹھ خرٕچ۔ کُل چھِ وٕنیُک تانٮ۪تھ گٔمٕتۍ یِمو 2 لچھو منٛزٕ، 2,40,000 منٛزٕ 81,010 رۄپیہِ خرٕچ۔ تہٕ وٕنکیٚنس یہِ زن تحویٖلِ بینکس منٛز چھُ، یہِ چھُ یا جے جناب عٲلی، 8,68,527 رۄپیہِ۔ یہِ چھُ سورُے تۄہے دیُتمُت، یہِ ووٚتھ نہٕ آسمانہٕ، ووٚنمو حظ، یہِ چھُ تۄہے دیُتمُت۔ یِمے 10 10 رۄپیہِ چھِو دِوان، 50 50 رۄپیہِ چھِو دِوان، تُہۍ وٕچھِو تۄہہِ کوتاہ چھُو پننہِ باپتھ ذخیرے ٲخرت تھوٚومُت۔ تہٕ کُل رقم چھِ گٔمٕژ یتھ منٛز 9,55,000 رۄپیہِ، 547 رۄپیہِ تہٕ 50 پونٛسہٕ چھِ گٔمٕتۍ یوٚتانٮ۪تھ وٕنیُک تام جمع، ینہٕ پٮ۪ٹھ تۄہہِ ییٚتٮ۪تھ چھُو جمعہ چھُ لوگمُت۔ امہِ پتہٕ چھُ بیٛاکھ لسٹا یِمو پیش کوٚرمُت، یُس زن بٮ۪مارن تُہۍ جمع چھُو کران۔ آز چھُنہ شاید بٮ۪مارنٕے ہُنٛد دۄہ، انشاءاللہ یِم وۄتھن جلدی پہمتھ، یِم زن بٮ۪مارن ہٕنٛدِ باپتھ چھِ جمع کران۔ خدا پھۄلرٲینو، حضرت زہرا روٗزنو رٲضی۔ یعنی انسانس چھُ دل پھۄلان، کوتاہ چھُو تُہۍ محنت کران، کوتاہ چھُو تُہۍ پننہِ باپتھ باقیات الصالحات تھاوان۔ وٕنیُک تانٮ۪تھ چھِ رقم گٔمٕژ، یُس زن یِمن بٮ۪مارن ہٕنٛدِ باپتھ جمع چھُ گوٚمُت تہٕ خرٕچ چھُ گوٚمُت 1,81,000 رۄپیہِ۔ یہِ چھُنہٕ زیٚوِ پھِرُن کینٛہہ۔ اکھ گٔے ہُم لچھ الگ، بیٚیہِ گٔے یِم 1,81,000 چھُ بالکل بٮ۪مارن ہٕنٛدِ باپتھ، یُس تُہۍ یِم 10,000 رۄپیہِ چھِو جمع کران تہٕ یِمن چھِو دِوان۔ تہٕ جناب عٲلی، سٲبقہٕ چھُ اوسمُت 1343 رۄپیہِ یِمن نِش، کُل چھُ واتان 1,81,000، تہٕ وٕنکیٚنس چھِ یِہنٛدِس اتھس منٛز 600 رۄپیہِ تہٕ 643 رۄپیہِ، تہٕ 1,82,643 رۄپیہِ چھِ وٕنیُک تانٮ۪تھ گٔمژٕ جمع، صرف یِمنٕے جمعہن پٮ۪ٹھ، جمعہن پونٛسن پٮ۪ٹھ، یِم زن تُہۍ بٮ۪مارن ہٕنٛدِ باپتھ چھِو دِوان۔ پتہٕ یۄس زن جامع مسجد باپتھ چھِو تُہۍ الگ جمع کران، ینہٕ پٮ۪ٹھ تۄہہِ جامع مسجد وٕنیُک تام چھُو کٔرمٕتۍ تۄہہِ جمع 6,91,768 رۄپیہِ۔ تُہۍ کٔرِو اندازٕ، خدا پھۄلرٲینو، بہٕ چھُس دِلہٕ کیو اکہِ اکہِ جُزٕ سۭتۍ، پننہِ بدنہٕ سۭتۍ تۄہہِ شُکریہ کران۔ خدا پھۄلرٲینو، حضرت زہرا روٗزنو رٲضی، تُہنٛدِس مالس جانس کٔرِن خداے برکت۔ یِہوٚے گٔے سیٖرت، یِہوٚے چھِ اہلِ بیتن ہٕنٛز سیٖرت، یعنی پنُن دُکھ تہِ وٕچھان، دود تہِ وٕچھان، مگر تمہِ پتہٕ تہِ بیٚین ہٕنٛدٮ۪ن دادٮ۪ن علاج کران۔ یِہوٚے چھِ سیٖرت اہلِ بیت اطہار، یعنی پنٕنۍ دٲدۍ مٔشتٕے گژھان ییٚلہِ انسان لُکہٕ ہٕنٛدۍ دٲدۍ وٕچھان چھُ۔ یِہوٚے چھُ جمعہُک فلسفے چھُ یِہوٚے، اتٮ۪تھ گژھِ یِہوٚے تربیت گژھٕنۍ، یعنی پننہِ حالہٕ پانس تہِ، بہٕ دپو نہٕ تُہۍ دِیِو فاقہٕ تہٕ بیٚیِس دِیِو نہ، پانس تہِ ہنا کھیٚنۍ، پننہِ امہِ کھٮ۪نہٕ منٛز تہِ 2 رۄپیہِ، 4 رۄپیہِ اتھ خداے سٕنٛدِ وتہِ منٛز دِیِو، یہِ روزیو پتہٕ تۄہہِ باقیات صالحات مفصل پٲٹھۍ وٕچھن انشاءاللہ نیٚبرٕ کنٮ۪تھ۔ ترٛیٚیِم بحث چھُ یتھ منٛز انشاءاللہ، یتھ چھُ پگاہ ماہِ مبارک رمضان یِنہٕ وول، یُس زن ٲخری جمعہس پٮ۪ٹھ اوس پران رحمت للعالمین خطبہ شعبانیہ، سُہ چھُ مفصل۔ انشاءاللہ وۄنۍ کرو نٔیِس جمعہس پٮ۪ٹھ، اگر زندگی ٲس، اگر خداین توفیق اوس دیُتمُت جمعہس پٮ۪ٹھ، تمے دۄہ کرو تمیُک عنوان، یتھ منٛز رحمت ہٮ۪تھ چھُ یِوان، انہ قد اقبل الیکم شہر اللہ بالبرکہ والرحمہ والمغفرہ۔ مفصل بحث چھُ جناب رسول خدا صلی اللہ علیہ وسلم، امام رضا کران روایت پننِس مٲلِس نِش، سُہ پننِس مٲلِس نِش ییٖتِس کالس واتناوان چھُ مولا امیر المومنین، امیر المومنین فرمان، فرمو جناب رسول خدا صلی اللہ علیہ وسلم۔ مفصل بحث چھُ تقریباً ژورن پانٛژن صفن پٮ۪ٹھ چھُ خطبہٕ پوٚرمُت جناب رحمت للعالمینن ٲخری جمعہ، یُس زن ماہِ شعبانُک ٲخری جمعہ اوس۔ مگر اتٮ۪تھ چھُ اکھ نۄقطہٕ تۄہہِ سارنٕے ہٕنٛدٮ۪ن ذہنن منٛز گژھِ روزُن۔ تُہۍ دٔپِو، أسۍ چھِ نٮ۪مازِ گژھان، أسۍ چھِ مرثیس ژور مصرٕ پران، بہٕ چھُس وعظ پران، بس بہٕ گوس کۄس تام بلاے۔ نہ، یہِ چھَنہٕ کٕہٕنۍ بلاے آسٕنۍ۔ امیر المومنینس تھوٚد اوس نہٕ کانٛہہ، یعنی دوٚیِم کائناتُک انسان اوس جناب مولائے متقیان امیر المومنین بعد از جناب رسول خدا صلی اللہ علیہ وسلم۔ یہِ نۄقطہٕ کرٕ امہِ باپتھ عرض، کیازِ أزیُکُے دۄہ اوس سُہ، ییٚمہِ ساتہٕ جناب رسول خدا صلی اللہ علیہ وسلم یہِ خطبہٕ اوس پران، منٛز باغ خطبس ووٚتھ امیر المومنین تھوٚد، یا رسول اللہ، لوٚگ یہِ حض میون زُو فدا۔ امہِ پتہٕ وَن حض، ییٖژ ووٚنُتھ ژےٚ، شاہ کھارُن چھِ عبادت، فلٲنۍ چیٖز چھِ عبادت، نِندٕر کرٕنۍ چھِ عبادت، صدقات چھِ عبادت، فلٲنۍ چیٖز۔ مےٚ وَن تہٕ حض تمامو عبادتو منٛز کۄس عبادت چھِ افضل ترین عبادت؟ رحمت للعالمین صلی اللہ علیہ وسلم فرمووُس، افضل ترین عبادت چھِ یعنی گۄناہ نہٕ کرٕنۍ، یعنی تقویٰ تہٕ پرہیزگٲری پانس منٛز پٲدٕ، گۄناہ نہٕ کرٕنۍ۔ تمامو عبادتو منٛز چھِ وٲجباتو پتہٕ افضل ترین عبادت یعنی گۄناہ نہٕ کرٕنۍ۔ پیغمبرس لٔج أچھس ددراے، امیر المومنین گوٚو حیران، لوٗکھ چھِنہ وٕچھان۔ پیغمبرس علی مرتضیٰ ہن سوال کوٚر، پیغمبر کیازِ لوٚگ ودنہِ؟ امیر المومنینن کوٚر سوال، لُکن گژھِ نہٕ ذہنس منٛز روزُن، ہے امیر المومنینن ما ودنو، نعوذ باللہ، رسول خدا۔ عرض کوٚرُن، یا رسول اللہ، لوٚگ حض میون باب فدا، لٔج حض میٲنۍ جوٲنی فدا۔ مےٚ گوٚو اتھ سوالس منٛز ہیوٚر بۄن کہِ ژےٚ لوگُتھ ودُن۔ پیغمبر فرموس، ابو الحسن، نہ، بہٕ چھُس وٕچھان ییٚمہِ ماہِ مبارک رمضانٕکۍ فضٲیل اوسُس بیان کران، أتھۍ ماہِ مبارک رمضانس منٛز یی ژےٚ سرٕ کہِ خوٗنہٕ سۭتۍ اتھ ریشس خضاب کران، توے چھُس ودان، توے چھُس ودان۔ جناب امیر المومنین یہِ فرماوان، مےٚ کُس مارِ، کیازِ مارنم؟ وٕچھِو، ووٚنمو حض، کیٛاہ چھُ تُہُنٛد آگہٕ تہٕ مولا سوال کران، یا رسول اللہ، لوٚگ حض میون زُو فدا، ییٚمہِ ساتہٕ مےٚ یہِ ضرب یی، بہٕ آسہٕ حض تَمہِ ساتہٕ چٲنِس دیٖنَس پٮ۪ٹھ برابر۔ اللہ اکبر۔ بہٕ آسہٕ حض چٲنِس دیٖنَس پٮ۪ٹھ برابر۔ اہن سا ابو الحسن، ژٕ ہسا آسکھ برابر میٲنِس دیٖنَس۔ دوٚپُس، تیٚلہِ چھُنہٕ مےٚ پرواہ، موت پیٚیہِ تن مےٚ پٮ۪ٹھ یا بہٕ پیٚمہٕ موتَس، مےٚ نَے چھُنہٕ پتہ، ژےٚ ہیوٗ صادق القول چھُ مےٚ گوٲہی دِوان، ژٕ آسکھ تَمہِ ساتہٕ با ایمان، ژٕ آسکھ برابر میٲنِس دیٖنَس پٮ۪ٹھ عمل۔ ووٚنمو حض، أسۍ چھِ نٮ۪مازِ زٕ رکعت پران، پھۄکھ چھِ کھاران گلٮ۪ن، بس جنتس تھوٚو مےٚ قبضہٕ کٔرِتھ، وۄنۍ چھُنہٕ کٲنٛسے، ہاں، کٲنٛسہِ کر مدد، بہٕ چھُس دپان بس جنتس گوٚو قبضہٕ۔ یہِ چھَنہٕ پتہ ٲخری لحظاتن منٛز امیر المومنین سُہ امام آسان لرزان، خدایا بہٕ گژھا تمہِ ساتہٕ با ایمان؟ یہِ ایمان چھُ مرنہٕ وِزِ۔ ساے کوٗشش کرو تِم عمل صالح انو بجا، ییٚمہِ سۭتۍ أسۍ ییٚمہِ دُنیا گژھو با ایمان تہِ تہٕ با توبہٕ تہِ انشاءاللہ۔ مگر سُہ گژھو تیٚلے ییٚلہِ أسۍ احکام الہیَن پٮ۪ٹھ روزو عمل کران۔ شایع کرو، یتھ چھُ برٛٮ۪سوار لیوٚکھمُت ساروی گۄڈٕ۔ اگر وۄنۍ شام تام گوٚو نہٕ اعلان، مگر حتماً روٗزیو برٛٮ۪سوار۔ برٛٮ۪سوارٕکۍ روٗزیو حتماً روزدر، مگر اتھ نیتس پٮ۪ٹھ ٲخری، اگر نہٕ اعلان گوٚو، ماہِ شعبان کِس ٲخری شبس پٮ۪ٹھ، یعنی بہٕ حض چھُس ماہِ شعبانُک ٲخری دۄہ دار۔ اگر پتہٕ اعلان گژھِ تہِ ماہِ مبارک رمضان، ژےٚ چھے نہٕ نیت پھِرنٕچ ضرورت کینٛہہ، ژےٚ یی برابر ماہِ مبارک رمضانُک دۄہ مُجرا۔ وۄنۍ اگر ژےٚ ماہِ مبارک کِس رمضانس کِس نیتس پٮ۪ٹھ پوٚرُتھ، پتہٕ درٛاو نہٕ روزٕ، چانہِ روزٕ چھِ بٲطل۔ وارٕ تھٲیزیو مسلہٕ یاد۔ اگر ژےٚ برٛٮ۪سوار، شبِ برٛٮ۪سوار گوٚو ہلال تہٕ بسم اللہ، تیٚلہِ چھُ گۄڈٕنیُک رمضان۔ اگر وۄنۍ ہلال گوٚو کِہیٖنۍ، تُہۍ تھٲیزیو نیت، أسۍ چھِ ٲخری ماہِ شعبان دران رضایہِ خدا باپتھ۔ اگر یہِ نیت کٔرِو، پتہٕ اگر ماہِ مبارک رمضانُک ہلالُک اعلان 12 بجہِ تہِ گژھِ، تۄہہِ چھنہٕ نیت پھِرنٕچ ضرورت کینٛہہ، تُہنٛز روزٕ چھےٚ برابر صحیح۔ اگر تۄہہِ دوٚپوُ ماہِ مبارک رمضان چہِ نیتس پٮ۪ٹھ پوٚرُو، پتہٕ اوس نہٕ صُبحس ماہِ مبارک رمضان، تُہنٛز روزٕ چھےٚ بٲطِل، تُہۍ ہیٚکِو نہٕ پتہٕ روزٕ تھٲیِتھ، کیازِ تِم چھِ، تۄہہِ اوسوُ ماہِ چھُیی نہٕ وُنہِ، ژےٚ کوٚرُتھ تَمچی نیت، تُہنٛز روزٕ چھےٚ بٲطِل۔ وارٕ تھٲیزیو مسلہٕ یاد۔ ماہِ شعبانٕچ نیت کٔرِو، تۄہہِ یی ماہِ رمضانُک دۄہ برابر۔ اگر ماہِ مبارک رمضانٕچ نیت کٔرِو، پتہٕ اوسوُ نہٕ ماہِ مبارک رمضان، تُہنٛز روزٕ چھےٚ بٲطِل، تُہۍ ہیٚکِو نہٕ تتٮ۪تھ پتہٕ نیت کٔرِتھ، نہ حض وۄنۍ گوٚو شعبان، سُہ مۄکلیو دۄہٕے۔ تہٕ یِمن چیٖزن ہُنٛد گژھِ انسان خیال تھاوُن۔ یِمن چھِ مسٲیِل، یِم زن مسٲیِل روزن ہٕنٛدۍ چھِ، انشاءاللہ خدا پھُلرٲینو۔ خدایا قسم چھی حضرت زہرا سٕنٛدِ عظمت، خدایا سانٮ۪ن گۄنہن کر تہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن سہو خطاہن تہِ کٔرۍ زِ گُزران۔ پروردگارا، یہِ جماعت رٔچھزٮ۪ن از ہر بلا، از آفات بلیات تھاوتکھ محفوظ، از شر شیطان تھاو تہٕ محفوظ، از نفس امارہ دِتہٕ نجات، از نارِ جہنم کر تہٕ آزاد، بہشت کر تہٕ روزی، چہردہ معصومین علیہ السلامن ہٕنٛز زیارت تہٕ شفاعت کر تہٕ اسہِ نصیب۔ پروردگارا، یِم در نظر بیمار، گامہٕ شہر بیمار، ہسپتالن منٛز بیمار، یتھ علاقس منٛز بیمار، یتھ جمٲژ منٛز بیمار، اگر بیمار دارو چھُ التماس دعا کوٚرُم۔ خدایا، حسین زہرا سُے شفیع تہٕ وسیلہ اَنان، تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ در نظر بیمارن تہِ کر شفایہِ کامل عطا۔ تِہنٛدے پاس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت چہردہ معصومین علیہ السلام تہٕ والسلام کر تہٕ نصیب۔ پروردگارا، مسافرن ہٕنٛز سفر کٔرۍ زِ بے خطر، زائرن ہٕنٛز زیارت کٔرۍ زِ قبول۔ امہِ سال کِس زراعتس، کاربارس، تجارتس کر تہٕ برکت۔ بے روزگارن کر تہٕ روزگار عطا۔ یِمن نہٕ اولاد، تِمن کر اولاد صالح نصیب۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا۔ سالہِ آیند کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بس صحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ پروردگارا، حضرت آیت اللہ العظمیٰ خامنہ ای سیستانی و باقی مرجع دین، علماء دین رچھتکھ از ہر بلا، روز بہ روز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا، قسم چھِ حسین زہرا سُنٛد، ظلم ظٲلِم کرتن فنا، بالخصوص امریکہ جنایت کارٕچ حکومت اسرائیل ہٮ۪تھ کرتن نیست نابود۔ پروردگارا، جلدی کرتکھ نیست نابود۔ پروردگارا، بحق زہرا سانٮ۪ن گۄنہن کرتہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدٮ۪ن سہو خطہن تہِ کٔرۍ زِ گُزران۔ پروردگارا، یہِ یِمن شبن منٛز صلحن، شہدان، اولیاء خۄداہن ہٕنٛدٮ۪ن نامۂ اعمال نصیب کوٚرُتھ، از دُہکہِ پاسہٕ تمہِ منٛز کٔرۍ زِ بُزرگ تریٖن حصہٕ سانٮ۪ن نامۂ اعمالن منٛز نصیب۔ پروردگارا، اسہِ کٔرۍ زِ ماہِ مبارک رمضانٕکۍ فضٲیل، ماہِ مبارک رمضانٕکۍ تِم احکام یِم زن چانہِ طرفہٕ اسہِ پٮ۪ٹھ نٲزِل چھِ گٔژھمٕتۍ، تِمن پٮ۪ٹھ عمل کرنُک توفیق کٔرۍ زِ اسہِ عطا۔ پروردگارا، سانٮ۪ن گۄنہن کرتہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدٮ۪ن سہو خطہن تہِ کٔرۍ زِ گُزران۔ پروردگارا، یِم گُزریمٕتۍ ذٲکر زوار، عٲلم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن، جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز یِوان ٲسۍ، بوزان ٲسۍ، بوزناوان ٲسۍ، یِمن مجالسن ٲسۍ، جمعہن جماعتن ٲسۍ زینت بخشان۔ خدایہِ، تِم نیٖتھکھ پننہِ جوارِ، تِم سٲری کٔرۍ زِ غریق بحرِ رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد، تازٕ مرحومین، صاحب نظرن ہٕنٛدۍ اموات تہِ کٔرۍ زِکھ دٲخلِ جنت۔ و اہل بیت علیہ السلام تہٕ والسلام کٔرۍ زِکھ مشہوٗر۔ پروردگارا، سون امام کرتن سانہِ عہد ظہوٗر، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ بسم الله الرحمن الرحيم. قل هو الله أحد.